تھوٚومُت۔ اَمہِ پتہٕ چھِ بیان کران نبی رحمت صلی اللہ علیہ وسلم، دپان، یُس زن 13ہِم پیشن گویی دِژ، دپان، لوگ زکوٰۃ کے حقدار نہیں ہوں گے، مگر زکوٰۃ کی طلب کریں گے۔ دپان، یِم لوٗکھ نہٕ زکوٰتٕکۍ حقدار آسن کِہیٖنۍ، یِمن رۄبن آسہِ سورُے سوٗزمُت، دپان، یِم آسن منٛگان لُکن بیٚیہِ زکوٰۃ۔ یِم آسن یِمن دِوان، مےٚ دِیِو عُشُر، مےٚ دِیِو زکوٰۃ، مےٚ دِیِو یہِ ہسا یہِ مسجد منٛز یُس تۄہہِ یہِ ہسا فنڈ چھِو جمع کران، اَمہِ منٛز دِیِو۔ دپان، ییٚمہِ ساتہٕ تُہۍ وٕچھِو، أمِس چھُ خۄدایَن صحت تہِ دیُتمُت، عقل تہِ دِژمٕژ، سورُے کینٛہہ، گرِ ہر کانٛہہ چیٖز، اَمہِ پتہٕ چھُ زکوٰتُک پونٛسہٕ ژھاران، اَمہِ پتہٕ چھُ عُشرُک پونٛسہٕ ژھاران۔ فرماوان، یہِ تہِ واتہِ وقت، ییٚمِس زن زکوٰۃ دیُن آسہِ، دپان، یہِ تہِ زانہِ مسویی، یہِ تہِ دپہِ، اَدٕ مےٚ کُس چھُ وٕچھان، مےٚ کۭتیٛاہ پونٛسہٕ چھِ، مےٚ کوتاہ چھُ عُشُر واتان، مےٚ کوتاہ چھُ زکوٰۃ واتان۔ دوٚپُن، ییٚمہِ ساتہٕ تُہۍ یِمن لوٗکن سۭتۍ مُلاقات گژھِ، ییٚمہِ ساتہٕ تُہۍ وٕچھِو زکوٰۃ چھُنہٕ برابر دِوان کِہیٖنۍ، ییٚمہِ ساتہٕ تُہۍ وٕچھِو مالدار چھُنہٕ عُشُر کڑان بیٚیہِ یہِ ہسا برابر کِہیٖنۍ، زٲنۍزیو قیامت چھِ نزدیٖک، زٲنۍزیو قیامت چھِ تُہنٛدٮ۪ن سرن پٮ۪ٹھ کھڑا۔ ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ، أکِس باغ وٲلِس چھُ رب الکائنات برکت کران۔ 20 پیٹن چھِ تھٲومٕژ علماء کرامو اکھ اکھ پیٖٹ ہسا دِیِو۔ وٕنکٮ۪ن یُس زن باغ چھُ اَسہِ، رب الکائنات چھُ اَسہِ برکتٕے برکت کران اتھ باغس۔ مگر فرماوان چھِ، اگر تۄہہِ 100 پیٹہِ ترٛایو، پانٛژھ پیٹہِ تُلِو، یِم دِیِو عُشُر۔ ہُم 95 گٔیے ژیٚے۔ رۄبن ما ووٚن 95 دِیِو مےٚ تہٕ پانٛژَے؟ اگر دَپہِ ہے، أسۍ دَپہو ظُلُم چھُ۔ یا دَپہو 50 ووٚنُن، 50 دِیِو مےٚ، 50 گٔیے ژےٚ۔ اتھ چھُ تھوٚومُت حساب سیوٚدُے۔ ییٚمہِ ساتہٕ ژٕ 20 پیٹہِ والکھ، اکھ کٔرۍ زِ اَمی ساتہٕ الگ عُشُر۔ مگر فرموو نبی رحمت صلی اللہ علیہ وسلمو، فرمووُکھ، ییٚمہِ ساتہٕ یِمن لوٗکن سۭتۍ مُلاقات گژھِو، یِم آسن نہٕ عُشُر کڑان، یِم آسن نہٕ زکوٰۃ دِوان، اور یِم نہٕ اَمِکۍ حقدار آسن کِہیٖنۍ، تِمے آسن زکوٰۃ جمع کران تہٕ پانس کھٮ۪وان۔ زٲنۍزیو قیامت چھِ نزدیٖک، زٲنۍزیو قیامت چھِ تُہنٛدٮ۪ن سرن پٮ۪ٹھ کھڑا۔ لہذا کٔرِتھ یِمن چیٖزن ہُنٛد چھُ أکِس اِنسانس پانے خیال تھاوُن۔ مالدارس چھُ پانے سام ہیٚنۍ۔ ہو پانہٕ اگر ژےٚ دانہِ چھُے نیران، اگر ژےٚ ژوٗنٛٹھۍ چھُے نیران، اگر ژےٚ مکٲے چھے نیران، ژٕ گژھ مولوی صٲبس نِش، دَپُس، مےٚ کوتاہ چھُ عُشُر بَرُن؟ او یہِ عُشُر کَتٮ۪ن چھُ مےٚ خرٕچ کَرُن؟ بعض اوقات چھِ اَسہِ غلط فہمی اکھ، أسۍ چھِ کران زکاتُک پونٛسہٕ، عُشرُک پونٛسہٕ، یہِ چھِ مسجد شریٖفس لاگان۔ اَکہِ مسجد شریٖفس چھُنہٕ عُشُر زکات لگان، نہ، مسجد شریٖفس چھُ دیُن ذاتُک پونٛسہٕ۔ سُہ گژھِ اِنسانَس ذاتُک پونٛسہٕ آسہِ، سُہ چھُ اِنسانَس مسجد شریٖفَس دیُن۔ یہِ زکات تہٕ عُشُر کیٛازِ تھوٚوُکھ؟ تاکہِ تُہٕنٛدِس محلَس منٛز آسہِ کانٛہہ غریٖب، ییٚمِس گوٚژھ نہٕ باسُن پَنُن پان غریٖب، کانٛہہ آسہِ مِسکیٖن، کانٛہہ آسہِ یتیٖم۔ ییٚمہِ ساتہٕ یتیٖمَس أسۍ وُہُرۍ دِمو رۄپیہِ 1,00,000 زکاتُک یا عُشرُک، ییٚمِس باسہِ نہٕ بہٕ چھُس یتیٖم، ییٚمِس باسہِ نہٕ بہٕ چھُس غریٖب، ییٚمِس باسہِ نہٕ بہٕ چھُس بے سہارا۔ مگر ییٚمہِ ساتہٕ فرموو نبی رحمت صلی اللہ علیہ وسلم، ییٚمہِ ساتہٕ تۄہہِ باسِو، عُشُر تہٕ زکات چھُ یِوان تَتٮ۪ن خرٕچ کرنہٕ، یِم نہٕ اَمِکۍ حقدار چھِ کِہیٖنۍ۔ زٲنۍزیو قیامت چھو نزدیٖک۔ ایٖمانَس کٔرۍزیو رٲچھ، ایٖمان بچٲیزیو اَمہِ ساتہٕ۔ یِم سارے ایام چھِ اَسہِ برونٛٹھ کَنہِ۔ ییٚمہِ ساتہٕ أسۍ ترٛاوان چھِ نظر عربَس کُن، سورُے کینٛہہ چھُ عیاں۔ ییٚمہِ ساتہٕ چھِ أسۍ ترٛاوان مالدارَس کُن نظر یا عام یُس تہِ شخص چھُ، یہِ چھُنہٕ عُشُر برابر کَڑان کینٛہہ تہِ۔ پَتہٕ ییٚلہِ ڈونٛٹھ چھُ پٮ۪وان، پَتہٕ ییٚلہِ بارِش چھِ لَگان، پَتہٕ ییٚلہِ کیوٚم چھُ لَگان، یہِ ہسا یہِ پٔترَن، دَپان، یَتھ کیٛاہ گوٚو؟ ہَتو ژےٚ پانَے کوٚرُتھ۔ اچانک ییٚلہِ تاپہٕ مٔنٛزۍ ڈونٛٹھ ووٚژھ، اَمیُک ذِمہٕ وار کُس؟ یہِ باغ وول پانَے۔ یِم چھِنہٕ وقتَس آسان عُشُر برابر دیُتمُت، یِم چھِنہٕ آسان 20 پیٹٮ۪ن اَکھ پیٖٹ کٔڑمٕژ کِہیٖنۍ تہِ۔ یہِ چھُ پَتہٕ دِوان ڈٮ۪کَس ژَنٛجہِ، یَتھ کیٛاہ گوٚو؟ اَمیُک مُجرِم چھُ آسان یہِ پانَے۔ کُنہِ تہِ طبقُک ٲسۍتَن، یہِ ٲسۍتَن دانہِ، ییٚمِس ٲسۍتَن دانہِ ووت نیران، ییٚمِس ٲسۍتَن مکٲے نیران، ییٚمِس ٲسۍتَن بدل کانٛہہ اناج نیران، بِذٲتی چھُنہٕ آسان یِم عُشُر دیُتمُت، ییٚمہِ کہِ وجہ سۭتۍ اَمہِ ظُلمُک شِکار یہِ پانَے چھُ سپدان۔ لہذا یِمَن چیٖزَن ہُنٛد گژھِ خیال تھاوُن۔ مگر یہِ چھُ 1400 ؤری برونٛٹھ بیان کوٚرمُت نبی رحمت صلی اللہ علیہ وسلم۔ دَپان، ییٚمہِ ساتہٕ تُہۍ وٕچھِو، یِم کَڑن نہٕ عُشُر زکات برابر کِہیٖنۍ، وۄنۍ اگر کوٚڑُکھ تہِ، تِم لُکھ واتن یِمن برونٛٹھ کَنہِ، یِم نہٕ اَمِکۍ حقدار آسن کِہیٖنۍ۔ تِمن یِیہِ دِنہٕ اور بددعا لگہِ یِمن یتیٖمن، مسکیٖنن تہٕ غریٖبن دیُن۔ فرماوان، زٲنۍزیو قیامت چھِ نزدیٖک۔